قوم گیون والس دی رات ژتجی ساس پنژہ ساس مولوین دی رتس دہ ساس پندہ ساس گچا کامیاب اوے چھ بنن گیون والی یوت لڑکہ بی گیون واجن یوت لڑکہ تہ دپن اس بنو گیون وال راتس آخر رات چھ گزارن ژتجی ساس سنو چندس رت نیر شونٹھو رت نیرس شونٹھو اور یل مولوی بنو ات چھ پانچ وقت نماز پڑھناون درسگاہ چلاون اگر کام وقت پھٹ کن سات کام پہ انتظامیہ تیز متشدد یم چھ تھاون لیکھت پیشن پیوس دیگر پیوس شام پیوس اکس وقت چھس پھلن ڈائے روپیہ ترے روپیہ یم ترے روپیہ کرہس کٹ یم ژور روپیہ کرہس کٹ انا للہ و انا الیہ اڑ چھ کرن واریہ دینداری ہاون مسجدن مز نکاح کرن مائکن پہ نکاح کرن مگر رت کھنڈ گزرن